السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ مےٚ برونٛٹھ کَنہِ چھُ سٔتمہِ ہُنٛد اُردو، پیج نمبر 38۔ سبق چھُ پران شری رام چندر جی۔ تہٕ دَپان شری رام چندر جی ییٚلہِ بنباس گوٚو، کینٛہہ دۄہ گُزرے، کینٛہہ دۄہ گٔژھتھٕے، کمٕے دۄہ ٲسۍ وُنہِ أمِس گٔمٕتۍ، تہٕ راجا دشرتھ چھُ گُزران۔ دستوٗر مُطابق آو بھرت بناونہٕ ولی عہد۔ تہٕ بادشاہ، أمِس آو تخت پیش کرنہٕ، أمۍ کوٚر اِنکار۔ أمۍ ووٚن، دوٚپُن، نہ، یہِ چھُ حق میٲنِس بٔڑِس بٲے سُنٛد، شری رام چندر جی یُن۔ سُہ گوٚو تٔمِس ژھارنہٕ خٲطرٕ، ووت جنگل۔ جنگلس سمجھوو تٔمۍ پنُن بوے، دوٚپنس، ہے بایا، ژےٚ چھی وٕنکیٚنس راج گٔدی پراران، سُہ ہسا چھُ چون انتظار کران، تہٕ ژٕ یِسے، ژٕ بیٚہسے تختس پٮ۪ٹھ، ژٕ بن سا بادشاہ۔ چوٗنٛکہِ رام چندر جی اوس پننِس مٲلۍ سُنٛد دیُتمُت وعدٕ پوٗرٕ کرُن یژھان، تٔمۍ دوٚپنس، نہ، بہٕ یِمہٕ نہٕ کینٛہہ۔ تٔمۍ ٹھُکرٲو یہِ فرمٲیش۔ تٔمۍ کوٚر اِنکار ایودھیا واپس یِنہٕ خٲطرٕ۔ تہٕ بھرت ییٚلہِ مایوس چھُ گژھان، أمِس چھُنہٕ حوصلہٕ افزا جواب میلان کینٛہہ، یہِ چھُ ٲخرس اَتہِ تُلان أمۍ سٕنٛز کھراوٕ، تِم چھِ اَنان یہِ پانَس سۭتۍ، تِمَن چھُ تھاوان یہِ بادشاہ سٕنٛدِس تختَس پٮ۪ٹھ، تہٕ شری رام چندر جی نہِ ناوٕ چھُ یہِ بیٚہوان حکوٗمت کرنہِ۔ آز پَرو أسۍ اَمہِ برونٛٹھ کُن۔ ادھر رامچندر جی سیتا اور لکشمن کے ساتھ بنواس کے دن گزار رہے تھے۔ وہاں لنکا کے راجا راون کی بہن سروپنکھا نے رامچندر جی کو اپنے دامِ محبت میں پھانسنے کی کوشش کی۔ اس پر خفا ہو کر رامچندر جی کے بھائی لکشمن نے اس کی ناک کاٹ لی۔ یہ دیکھ کر راون کو غصہ آیا اور وہ بھیس بدل کر جنگل میں رامچندر جی کی کٹیا کے پاس پہنچا۔ پھر سیتا کو جب اکیلا پایا تو وہاں سے اس کو اٹھا کر لنکا لے گیا۔ جب رام اور لکشمن واپس کٹیا کے پاس پہنچے تو انہوں نے سیتا کو کٹیا سے غائب پایا۔ وہ بہت بے چین ہوئے۔ ہر طرف تلاش کے باوجود سیتا کا کچھ پتہ نہ چلا۔ آخر ہنومان جی کے ذریعے معلوم ہوا کہ لنکا کا راجا راون سیتا کو اٹھا کر لنکا لے گیا ہے۔ رامچندر جی اپنے بھائی لکشمن اور بندروں کے راجا سگریو کو لے کر لنکا پہنچے۔ وہاں راون کے ساتھ خون ریز جنگ ہوئی۔ اس جنگ میں راون کو شکست ہوئی اور وہ مارا گیا۔ یہ جنگ ہمیں بدی پر نیکی کی یاد دلاتی ہے۔ دپان، رام چندر جی، سیتا تہٕ لکشمن روٗدۍ جنگلس منٛز دۄہ گُزاران۔ دپان، اتہِ ہسا وہاں لنکا کے راجا راون کی بہن سروپنکھا نے رام چندر جی کو اپنے دامِ محبت میں پھانسنے کی کوشش کی۔ دپان، لنکایہِ منٛز اوس اکھ بادشاہ اکھ، ییٚمِس راوُن اوس ناو، شری لنکا یتھ ونان چھِ۔ تہٕ أمِس ٲس بیٚنہِ، ییٚمِس سروپنکھا ناو اوس۔ تہٕ أمۍ ییٚلہِ شری رام چندر جی وُچھ، یُس زبردست شکیٖل اوس، خۄش شکیٖل اوس، بادشاہ زادٕ اوس، تہٕ أمِس گوٚو أمِس سۭتۍ محبت۔ أمۍ دوٚپ، دوٚپُن، ہے، بہٕ ہسا کرٕ ہا أمِس سۭتۍ خانٛدر۔ مگر رام چندر جی اوس نہٕ سُہ اِنسان کینٛہہ، تٔمِس اوس سٮ۪ٹھاہ، یہِ ہسا یہِ، برونٛٹھ پکُن۔ سُہ اوس بَڑِ، یہِ ہسا یہِ، اخلاقُک تہٕ آدابن ہُنٛد مٲلِک۔ تٔمۍ دیُت نہٕ تٔمِس کُن توجہ کینٛہہ۔ سُہ اوس خۄدا ژھانڈان۔ تٔمِس ٲس نہٕ یِمن چیٖزن ہٕنٛز، دُنیاہکٮ۪ن، حُسن و جمالس کُن اوس نہٕ تٔمِس کینٛہہ، چوٗنٛکہِ تٔمۍ ٹھُکرو تٔمۍ سُنٛد سُہ حساب۔ اس پر خفا ہو کر رام چندر جی کے بھائی لکشمن نے اس کی ناک کاٹ لی۔ دپان، ییٚلہِ یہِ پتھ روٗز نہٕ کینٛہہ، یہِ ٲس أمِس دۄہے جنگلس منٛز پیچھا کران، تہٕ لکشمنن سوٗنٛچ، دوٚپُن، ہے نہ، بہتر چھُ أمِس سبق دیُن۔ دپان، أمۍ رٔٹ یہِ، أمۍ ژٔٹ أمِس نس۔ یہ دیکھ کر راون کو غصہ آیا۔ دپان، ییٚلہِ یہِ گرٕ نس ژٔٹِتھ واپس وٲژ، ووٚنُن پننِس بٲیِس، دوٚپنس، بہٕ ہسا رٔٹنس فلٲنۍ یِتھ کٔنۍ، تٔمۍ ہسا ژٔٹ مےٚ نس۔ دَپان راونَس آو غصہٕ، أمِس کھوٚت سخ شرارت، یہِ آو بیٚیِس بدلٲیِتھ، بادشاہگی پتھر ترٲیِتھ، فقیٖر لٲگِتھ ووت یہِ ژھانٛڈان، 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 ژھانٛڈان اَتھ رام چندر جی اَتھ پارِ نِش۔ پھر سیتا کو جب اکیلا پایا، دَپان لکشمن تہٕ رام چندر جی یِم ہسا ٲسۍ گٔمٕتۍ جنگل، یہِ ہسا یہِ پھیرنہٕ خٲطرٕ، تہٕ اَتہِ ٲس کُنی زٔنی سیتا۔ وہاں سے اس کو اٹھا کر لنکا لے گیا۔ أمۍ ییٚلہِ وٕچھ یہِ کُنی زٔنی، أمۍ زون موقعہٕ غنیمت، أمۍ تُج یہِ تہٕ نِیَن یہِ ہسا یہِ زبردستی لنکا۔ جب رام اور لکشمن واپس کٹیا کے پاس پہنچے، دَپان رام چندر جی تہٕ لکشمن ییٚلہِ واپس آے پننہِ اَتھ پارِ نِش، یُس أمۍ اَتھ جنگلس منٛز بنٲومٕژ ٲس، تو انہوں نے سیتا کو کٹیا سے غائب پایا۔ تِمو وٕچھ کہِ اَتہِ چھَنہٕ سیتا کینٛہہ۔ سُہ کٔمۍ ٲس نِمٕژ؟ سُہ ٲس راونن نِمٕژ۔ وہ بہت بے چین ہوئے۔ دَپان تِم ہسا گٔے زبردست بے چین۔ ہر طرف تلاش کے باوجود سیتا کا کچھ پتہ نہ چلا۔ دَپان یِم چھِ ژھاران اورٕ یورٕ، مگر سیٖتہُن چھُنہٕ کانٛہہ پتہ چلان کینٛہہ۔ آخر ہنومان جی کے ذریعے معلوم ہوا۔ ہنومان چھُ اکھ کریکٹر اکھ، یُس زَن پٔنٛزۍ سٕنٛزِ شکلہِ پٮ۪ٹھ اوس۔ تۄہہِ آسیو واریاہن سیٖریلن منٛز تہِ وٕچھمُت ہنومان پٔنٛزۍ سٕنٛزِ شکلہِ پٮ۪ٹھ آسان، تٔمِس زیٖٹھ لٔٹ آسان۔ یہِ ہنومان اوس رام چندر جی یَس سۭتۍ سۭتۍ روزان، دوٗرِ دوٗرِ أمِس پٮ۪ٹھ نظر گُزر تھاوان۔ أمۍ سٕنٛدِس، یہِ ہسا یہِ، غٲر موجوٗدگی منٛز اوس یہِ باقٕے چیٖزن پٮ۪ٹھ تہِ خیال تھاوان، سیٖتایہِ پٮ۪ٹھ تہِ خیال تھاوان، کانٛہہ ما چھیڑِ، کانٛہہ ما کرِ کینٛہہ۔ دَپان أمِس اوس یہِ پتہ لٔجمٕژ آلریڈی ہنومان جی یَس۔ أمۍ ووٚن أمِس، دوٚپنَس، "ژٕ کیٛازِ چھُکھ جنگلس منٛز ژھانٛڈان؟ سُہ چھَنہٕ ییٚتہِ کینٛہہ، سُہ ہسا نی لنکہٕکۍ راجہن، ییٚمِس راوَن ناو چھُ۔" رام چندر جی کو اپنے بھائی لکشمن اور بندروں کے راجا سگریو کو لے کر لنکا پہنچے۔ دَپان، یہِ ہسا رام چندر جی یَن ہسا تُل پنُن بوے لکشمن، بیٚیہِ تُلُن یہِ ہسا پنٛزٮ۪ن ہُنٛد بادشاہ، راجا، ییٚمِس سُگریو وَنان ٲسۍ۔ تہٕ سُہ ہسا تُلُن پانَس سۭتۍ۔ وہاں راون کے ساتھ خون ریز جنگ ہوئی۔ دَپان، پنٛزیو ہسا دیُت یوٗتاہ مدد شری رام چندر جی یَس، تہٕ راونَس سۭتۍ ہسا گٔے اکھ خون ریز، یعنی خوٗن بہاوَن واجیٚنۍ جنگ، یَتھ منٛز خوٗنٕے خوٗن گوٚو۔ اس جنگ میں راون کو شکست ہوئی۔ دَپان، راونن ہسا ہور اتھ جنگس منٛز تہٕ سُہ ہسا آو مارنہٕ۔ یہ جنگ ہمیں بدی پر نیکی کی یاد دلاتی ہے۔ یہِ چھِ آز تہِ ہندو لوٗکھ مناوان، تہٕ اتھ دۄہس چھِ تِم ونان، یہِ ہسا چھِ بدی پٮ۪ٹھ نیکی ہٕنٛز جیت۔ یعنی بد اوس راون تہٕ نیک اوس رام چندر جی۔ رام چندر جی یَن چھِ اَمہِ دۄہ بدی پٮ۪ٹھ، یہِ ہسا یہِ، فتح پٲومٕژ، تہٕ اَمی لحاظ چھُ یِوان یہِ دۄہ مناونہٕ۔ تہٕ مےٚ چھِ اُمید تۄہہِ آسہِ، یہِ ہسا یہِ، انڈرسٹینڈ یہِ گوٚمُت۔ یہِ کٔرۍزیو یاد۔ صُبحَس پَرو أسۍ اَمہِ برٛونٛہہ۔ السلام علیکم۔